طبیبہ وارٕ وٕچھتم، دگ نَے، دود نَے، دگ کمی چھم، بہٕ تہِ چھُ گژھان وۄنۍ پھِرتن۔ کیٛاہ ہو گوٚو یَتھ ڈۄٹھ خٲرٕے چھِیا؟ ہتو مےٚ ہو کوٚرُن دود۔ کَتھ؟ پانَس مےٚ پھِر ٲخٕر شَنٛد۔ وَلہٕ بہٕ پھِرَتھ نو ژَے، ٹھیٖک چھُکھ، بس ژاو یہِ رُت رٮ۪تھ، بس یَتھ رٮ۪تَس چھِ أسۍ یہِ دود دٔگی۔ زار پَتہٕ چھُے زورَے دَب لاگان، نو کوٚرُن دود تہٕ۔ نو کَتہِ کوٚر نَے ژَے، ٹھیٖک چھُکھ وارٕ کارٕ؟ نو یہِ حظ چھُو تۄہہِ بہٕ نیٚبٕرۍ کِنۍ باسان، یوٚتام بہٕ أنٛدرٕے واتہٕ خبر کوٚت، بہٕ حظ چھُس ژھۄژان أنٛدرۍ کِنۍ۔ ژےٚ کیٛاہ ہو چھُے؟ وۄتھٕ۔ مےٚ نہ حظ چھُ تانَے ٹھیٖک۔ ڈاکٹرس نِش چھُکھا وۄنۍ نیُن؟ آ۔ وۄتھ، مےٚ توٚر فِکرِ ژےٚ کوٚت چھُے گژھُن، وَل۔ اَدٕ لگے۔ وَل۔ عبدالرشید یکدم دمادم برہم زما زم۔ ہے، السلام، السلام، یُس اکھ تہِ چھُکھ پین ترٛاٹھی کِس ناوس، یہِ گوٚوا ناو زنٕے محلس ناو۔ السلام علیکم۔ وعلیکم السلام، بیٚہہ سا۔ کیٛاہ دٔلیٖل؟ نہ حظ، کہِ میادس چھُ مےٚ، میادس۔ میادس ہا؟ خطرناک۔ میادٕ چھُ ییٚتٮ۪ن آسان۔ ٹھیٖک۔ دوا پھٔلۍ ہن زٕ لیکھ چٮ۪وان۔ سحرس، افطیارس۔ نہ حظ، اَمیُک اوس سہلٕے، میادٕ چھُ یہِ بکوَچ حظ۔ بکوَچ چھِ آسان بۄن پہن۔ آ، أتھٕے۔ بکوَچ۔ اَتھ گٔے ترٛیش چیٚنۍ زیادٕ۔ بِلکُل۔ سحرس، افطیارس۔ اوس یہِ ترٛٹھ، دۄہلہِ تھاو کینٛہہ۔ یہِ کیٛاہ حظ یَتھ؟ کَتھ؟ یہِ چھُ آسان ییٚتہِ ہارٹ حظ، ہارٹ۔ ہارٹ۔ ہارٹ چھُ ژےٚ لۄکٹِس بچہٕ سٕنٛزن لٲگِتھ۔ اصل فِٹ۔ اوکے۔ نہ حظ، لۄکٹُے چھُنہ یہِ، لۄکٹِس بچہٕ سُنٛدے ووٚنُے ژےٚ، یہِ چھُ ہُنراوُن۔ یہِ چھُ بوٚڑ پہن گژھِ نہ گژھُن۔ ٹھیٖک۔ سحرس دوا پھٔلۍ ہن اکھ۔ تہٕ یوٚتام نہٕ دۄہلہِ تھاوَتھ، بہٕ تہِ ترٛاوَتھ۔ یِمن کوٹھٮ۪ن حظ دِژٕن مےٚ بے قرٲری دٲرِتھ۔ کوٚٹھۍ، اَتھ گٔے کٲم کَرٕنۍ، اَتھ گوٚو پرٛارُن بَجہِ عیٖذ تام۔ اہن حظ۔ تَمہِ دۄہ بدلاوہے ژےٚ کوٚٹھی۔ تَلہٕ بہٕ گٲو ہٕنٛدۍ کوٚٹھۍ۔ بیٚیہِ کیٛاہ روٗد وۄنۍ؟ کَلَس حظ چھُ مےٚ یہِ، یَتھ حظ چھُ مےٚ کَران دود۔ یہِ۔ اہن حظ، یہِ گوٚو پریشر حظ، پریشر۔ مۄنہِ گاڑِ، مۄنہِ گاڑِ پرٛٮ۪تھ آمُت کَرنہٕ۔ پریشر حظ کھسان، پریشر۔ پریشر۔ پریشرٕ خٲطرٕ گوٚو سَکلی دوا پھوٚل، اَتھ چھِ وۄنۍ کٲم کَرٕنۍ، سَکلی ہیٚکَکھ نہٕ ژٕ یہِ کھٮ۪تھ کینٛہہ۔ پَتہٕ کھٮ۪مہٕ نا 1 بَجہِ ہیوٗ۔ نہ، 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 سحرَس، سحرَس۔ وَلہٕ بَس۔ سحرَس۔ نہ حظ، وِٹامِن سی چھِ مےٚ کٔمی۔ بَس، تَتھ گوٚو لِمسی۔ دۄہلہِ۔ مگر اَکھ چیٖز چھُنہ گوٹال اَکھ۔ اہن حظ۔ یہِ چھُے ژےٚ کھیوٚن دۄہلہِ ہِنٛزِ 12 بَجہِ تہٕ۔ اَدٕ؟ تیٚلہِ روزَکھ۔ نہ حظ، وَلہٕ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ مجبوٗری۔ اَمنٕے مجبوٗری پیٚیہِ مےٚ کَرُن، بہٕ کھٮ۪مہٕ سُہ۔ نَتہٕ آسہِ مےٚ وُنِس تام زِندگی منٛز اَکھ دۄہ ترٛوومُت۔ مےٚ چھُ پَتہ، چانہِ بٕتھِ تَلَے باسان۔ ییٚمہِ دۄہ نہٕ بہٕ دۄہلہِ کھاو روٗدُس۔ مےٚ چھُ پَتہ، چانہِ بٕتھِ تَلَے باسان۔ نہ، چھُنہ باسان، بہٕ دوٗرِ چھُس باسان۔ ژوٗر، رَٹھ لَگہِ۔ چلو، شُکریہ۔ نیر، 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 نیر۔ گۄڈٕ چھِو تُہۍ أزِکۍ، ہاں؟ یہِ آمُت زورے ہیرٕ بۄن ژھوڑ أمۍ سٲرسٕے دوا، لاسٹَس اوس أمِس پٔزۍ پٲٹھۍ نیُن تٔتھۍ تانَس خٲطرٕ دوا، یُس بہٕ دۄہلہِ تھاوٕ ہا۔ ژٕ وٕچھ کَپٲرۍ کَپٲرۍ نَژنووُکھ وۄنۍ۔ پَکہٕ پَکہٕ، مےٚ چھِ یَتھ رٮ۪تَس یِژٕے ڈاکہٕ سٲری کَرٕنۍ، ژٕ تُلُن اَٹَس بَس۔ ژےٚ چھُے ژےٚ آسان دۄہلہِ کھاو بِہُن، مےٚ پھٕٹرٲیِتھ کوٹھۍ، بہٕ چھُس دَپان۔ پَکہٕ وۄنۍ، یہِ چھُ ماہِ رمضان کِس رٮ۪تَس یِژٕے۔ کوٚر مےٚ یہِ زہرٕ باد۔ مےٚ نہ دیُتُتھ گُہہِ ٹھیلہٕ پَتھر۔ کیٛاہ دٔلیٖل چھےٚ مےٚ؟ کَتھ درٛاو دود؟ ہَتو ڈاکٹرن دوٚپ، دوٚپُن، اگر بیٚیہِ ریٚتۍ آیَکھ ژٕ، دوٚپُن، ژےٚ آسی سیوٚدُے پوسٹ مارٹم کَرُن۔ ییٖژ کیٛاہ بٮ۪مٲرۍ؟ سایِن فلو مہ اوسُے؟ ہَتو بٮ۪مٲرۍ۔ کورونا؟ وِٹامِن سی چھِ ڈایریکٹ کٔمی، ڈایریکٹ۔ نو، اَدٕ سۄ کۄس بٮ۪مٲرۍ گٔے ٹوٹھ؟ تَتھ چھُ کھیوٚن لِمسی دوا پھوٚل۔ سُے چھُنہ بٮ۪مٲرۍ بیکلا، اگر نہٕ مےٚ اَتھ ٹھہراو کریاو، وِٹامِن سی پٮ۪ٹھ بَنہِ ہا یہِ سیوٚدُے وِٹامِن زَڈ۔ ہاو۔ زَڈٕے لَگہِ ہا اِنسانَس، پَیی روزِ ہا نہٕ۔ مگر ژےٚ حظ چھُے تہِ واریاہ دوا لیکھنومُت صُبحن شامنٕے یوت۔ بٮ۪مٲرۍ چھا کَم؟ ہاں؟ تُلہٕ، بہٕ نیرٕ۔ اَدٕ کھیوٚن مو چھُے کینٛہہ؟ بَتہٕ پھوٚل اَن نا، بیٚیہِ تھاو نٮ۪برٕ کَنہِ نظر۔ نو لِمسی پھٔلِس أکِس پٮ۪ٹھ کھٮ۪کھ، کیٛاہ حظ ژٕ بَتہٕ؟ نو لِمسی کھٮ۪مہٕ اَتھ ژھٔرسٕے میٛادَس، ییٚلہِ اَمہِ أنٛدرٕ اِملی بَنایہِ مےٚ ییٚمہِ أنٛدرٕ کِنۍ زالہِ۔ چون غرض کیٛاہ چھُ وۄنۍ؟ بَتہٕ پھوٚلہ گژھِ مےٚ آسُن۔ تُل لَگہِ اَتھ۔ اَوَے یِیو نہٕ دوا۔ تار بَتہٕ پھوٚل، اَتہِ تھٲیزِ نٮ۪برٕ کَنہِ نظر، اَتہِ دِس کرٛٮ۪کھ وٮ۪کھ اگر آو کانٛہہ۔ وَلہٕ سا پانہ، حالہ گژھو عبدالرشیٖدَس نِش یَپٲری، بہٕ دِمَے نظر سُہ کیٛاہ کران۔ أے، وۄنۍ دگ چھم۔ ہاے، کیٛاہ گوس؟ لٔگِو، مےٚ حظ چھِ پَے ژےٚ لوگُتھ ڈام تُلُن۔ نیر، نیر، نظر تھٲیزِ نٮ۪برٕ کَن۔ بہٕ دِمَے کرٛٮ۪کھ، بہٕ کَڑَے آواز۔ نیر، زہرٕ باد چھُ کَولہِ منٛز اَنہِ ہاکھ آبہٕ پھیوٚر۔ وۄنۍ کیٛاہ سا پیوٚو؟ سُہ ہا ژاو ہُہُن تُل تُل، سُہ ہا ژاو لالُن۔ اے، زہر باد چھُے۔ یہِ نظر گۄڈٕ چھُ رٔنۍمٕتۍ ٹماٹر، اَمہِ سۭتۍ کیٛاہ چھُ؟ یِمَے وۄپھراے کَرٮ۪کھ۔ السلام علیکم۔ نہ حظ عبدالرشید، یہِ گوٚو غلط، یہِ گوٚو اصوٗلن خلاف۔ نہ حظ، زانہٕ بہٕ ژےٚ کیٛاہ پتہ چھے؟ نہ، ژےٚ کتھ تارس چھی دود؟ ہے، نہ حظ، ژٕ نہ چِٹھِ وٕچھان۔ چِٹھِ وٕچھ۔ نہ حظ، نہ حظ، چِٹھٮ۪ن کیٛاہ چھُ کرُن؟ تُہۍ چھِو مٲنٛزِ منٛز زیادٕ پٮ۪وان بٮ۪مار۔ مےٚ تُہۍ چھِو درٛاے دام لاگان۔ ہے، مےٚ حظ درٛاے وِٹامِن سی یِچ کمی۔ سُے چھُ نارمل، سُہ ہٮ۪کہٕ ہاو شامَن تہِ کھٮ۪تھ دوا۔ نہ حظ، کَتہِ؟ ڈاکٹرن وٕچھ، مےٚ ووٚن کیٛاہ ڈاکٹر، اگر نہٕ جلدی کھیوٚوُتھ، ژےٚ ہیٚکی کینٛہہ نتہٕ کینٛہہ گٔژھِتھ۔ اے، سزا لگی، مہ کر یہِ غلطی۔ نہ حظ، یہِ سزا چھُ۔ یہِ چھُے گۄناہ، ماجہِ ہُنٛدُے قسم چھُے گۄناہ۔ روزدار آس روزان۔ سُہ چھُ یہِ کیٛاہ، سُہ تھوٚو مےٚ۔ مےٚ حظ دوٚپ سزا ما لوٚگ، وۄتھ نارٕ تَتھ، مےٚ حظ دوٚپ مےٚ ما لَگہِ پلیٹ غٲب گژھنہِ۔ اَدٕ بہٕ اگر ییٚتھَس بیوٗٹھُس، بہٕ تہِ گژھٕ دُہٕلۍ کھا، بہٕ نیرٕ، ژٕے بیٚہہ۔ ژٕے بیٚہہ، ژٕے۔ نیر رۄبَس حوالہٕ، کوٚرُے چھٔڑۍ دَپ ویسا۔ کم سے کم ؤنۍ زِ ہا اورٕ آو کانٛہہ۔ کیٛاہ حظ چھُ دوٚپمَے نا مےٚ کرٛٮ۪کہٕ دِژ۔ نہ، ہوٗنۍ وۄپھراے آسا ضروٗری کَرٕنۍ۔ مےٚ ووٚنُے نا گۄڈَے بہٕ کَڑَے آواز تیٚلہِ۔ تُل کھیوٚو بہٕ تھاوَے نظرٕے، ہاں؟ نیر نظر تھاو نظر۔ تُل، تُل، تُل۔ چلو، مےٚ چھُنہٕ تران وۄنۍ فِکرِ، یہِ چھا اصلی ہوٗن کِنہٕ میون نیٚچوٗ؟ أمِس کوٚرُن دَہا۔ یہِ کۄس یِروٕنۍ ناگ چھِ؟ دود ہسا۔ کَتھ؟ مےٚ وٕچھُن دوا۔ نہ، ؤری کِس ؤرِیَس لَگے ژےٚ سۭتۍ 18 فُٹ ڈوٗنۍ کُلۍ پٮ۪ٹھ بۄن، ژےٚ توتہِ ووتھُکھ ٹانٛگہِ ٹِنٛجِر ہیوٗ۔ سُے دود درٛاو نہٕ مےٚ نوٚن۔ نہ، کَتھ؟ ڈوٗنۍ کُل ایریا چھُ میون دٔپِتھ۔ اَتھ کیٛاہ گوٚو؟ خۄداے دِیِن نجات یِمو بٮ۪مارِ۔ گۄڈٕنِکہِ لَٹہِ درٛاے یہِ جان لیوا بٮ۪مٲرۍ ڈوٗنۍ کُل ایریا کٔشیٖرِ منٛز کٲنٛسہِ۔ بہٕ آس اَوَے، بہٕ آس ماجہِ سانٕے ژےٚ نِش، مےٚ چھُ پَتہ۔ بِلکُل۔ مےٚ تہِ چھُنہٕ ہُہ۔ نہ، مےٚ چھُنہ پَتہ ژےٚ تہِ آسی دیُن۔ ناو؟ تیٚلہِ؟ مےٚ چھُ فرٛٮ۪ستیریا۔ بہٕ ژھیٚنیوس نہٕ اَکہِ لَٹہِ پھرٛٮ۪س پٮ۪ٹھ بۄن، پَتہٕ لوٚگ مےٚ کَلَس، ڈاکٹرَن دوٚپ، دوٚپُن، ژےٚ ہیٚکی فرٛسٹریشن گٔژھِتھ، ژےٚ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، اس لیے کھیٚیہِ زِ بَتہٕ۔ جان، جان۔ اما وۄنۍ گژھِ بیٛاکھ پٕلیر آسہِ سَمکھُن، أمِس برٛٮ۪ن ایریا آسہِ، یُس برٛٮ۪ن پٮ۪ٹھ آسہِ بۄن سیٚدیومُت۔ آسہِ، آسہِ کانٛہہ نَتہٕ کانٛہہ سُہ تہِ۔ نو، ییٚتے کٔشیٖرِ منٛز سٲری ڈَمبٕے ہوت لاگان۔ چلو، بَتہٕ پھوٚل کھیوٚو تھا؟ نہ، وُنہِ کھیوٚو۔ کھیوٚوُتھ نا؟ چلو، جان کوٚرُتھ۔ تُل، بہٕ نیرٕ۔ نہ، دود چھُنہ، نَتہٕ بہٕ ژےٚ چھے پَیی۔ مےٚ نَے چھُنہٕ یِمَن فاقَن ہُنٛد زَرٕ زَرَے۔ بہٕ چٲنۍ پرٛابلِم ہٮ۪کہٕ سَمجھِتھ۔ بہٕ ہٮ۪کہٕ سَمجھِتھ۔ بہٕ نیرٕ تیٚلہِ، ہہ؟ نیر تیٚلہِ رۄبَس حوالہٕ۔ کھےٚ ژٕ، کھےٚ ژٕ پھَٹ۔ ییٚتی کرے یِروٕنۍ نا، دربٕدٔری کرے ییٚتی۔ دربٕدٔری کرنس۔ ییٚمہِ گرٕ منٛز کڑُن فنا۔ تو بس یہِ وَنان ژےٚ۔ مُشٹنڈا دُہُل کھاو چھُکھ بیٚہوان۔ نہ، بہٕ کیٛاہ زورے بیوٗٹھ سا؟ تۄہہِ کیٛازِ لٔگوٕ مےٚ پتہٕ؟ یوٗت نہٕ مےٚ بتہٕ پھٔلۍ کھیٚیہِ، تیوٗت کوٚروٕ تۄہہِ مےٚ أچھو کِنۍ۔ کیٛازِ سرٛوٗنٛٹُے مۄہنیو اَصٕل ہے چھُ، ژٕ کیٛازِ چھُکھ نہٕ روزان روزان؟ یا چھُس بہٕ باسان نیٚبٕرۍ کِنۍ سرٛوٗنٛٹُو أنٛدٕرۍ کِنۍ، یا بہٕ گوس بہٕ ٹُنٛڈٕ۔ خبر کَمہِ سۭتۍ؟ مےٚ حظ چھُ دود أنٛدٕرۍ کِنۍ۔ خبر کُس دود؟ ڈاکٹر ؤنِو وۄنۍ۔ چلو مون مےٚ، اگر نہٕ وۄنۍ بہٕ روٗدُس تہٕ ژےٚ کُس دَنہِ دَب کوٚرنی، ژےٚ کۄس دٔلیٖل گٔیی؟ مےٚ حظ چھُ کامہِ کار ییٚتہِ، کیٛازِ؟ نہ، کُس کامہِ کار؟ سٲنِس گرس منٛز کُس کامہِ کار؟ تیوٗت چھَنہٕ اَسہِ حویلی کینٛہہ کہِ ژےٚ لگی صُبحن پٮ۪ٹھ شام تام جھاڑوٗ دِنس۔ قٲلیٖن وونان چھکھ نہٕ ییٚتہِ کینٛہہ، ژٕ چھکھ نہٕ ییٚتہِ پیٖس وونان کینٛہہ۔ مےٚ تر ژٕ فِکرِ، کُس کامہِ کار؟ رَنُن کَرُن چھُ، وارِ کٲم چھَم، کیٛازِ نیٚبرِم کٲم چھَم؟ کٕہٕنٛز وٲر؟ مےٚ تر ژٕ فِکرِ، ژٕ ما چھکھ لُکہٕ ہٕنٛزِ وارِ منٛز گژھان ژوٗرٕ دِنۍ؟ اَدٕ ییٚتہِ چھُم نوٚو ڈوٗن، کیٛاہ حظ یہِ؟ یہِ کمرٕ چھُ ڈۄڈ۔ تَتھ اگر ہورٕ دی پھۄکھ کانٛہہ، اگر دروازٕ چھُ یَلہٕ ترٛاوان کانٛہہ، ژھَٹھ چھِ یِوان، سۄ سٲرٕے گرٕد چھِ گژھان بیٚیِس کمرَس منٛز۔ اَدٕ تَتھ چھَس بہٕ دۄہَس دۄیہِ ترٛیٚیہِ لَٹہِ ڈُوان، لَتھ چھَنہ پٮ۪وان۔ نَے کۄس لَتھ؟ ییٚتہِ نَے دۄہَس یِوان یہِ کانٛہہ سٲنِس گرَس ہے دھرمشالا بَنٲوِتھ۔ نہ، ییٚلہِ ژےٚ تَموکھ چیوٚو، تَموکھ چھُنہ پٮ۪وان یَپٲرۍ، پیٚیہِ یا ترٛٹھ۔ کھار لَگہِ ہا مے ذِمہٕ، مےٚ چھِ پَے ٲخٕر ژٕ مانکھا یورُک۔ ژٕ مانکھا؟ ییٚلہِ نہٕ ژٕ روزکھ تہٕ بہٕ کیٛازِ روزٕ؟ نَے مَتہٕ روز تہٕ میٛانہِ قبرٕ کیُتھ چھُ یا؟ ییٚلہِ ژٕ روزکھ، بہٕ تہِ روزٕ۔ بہٕ اوسُے پَنٕنۍ کِنۍ وَنان روز۔ مےٚ کَتہِ جلاے وَتَن ییٚتٮ۪ن؟ گٔلۍ پھاٹنٲوِتھ پانَس، وال وۄن کُن وال۔ نہ حظ، کیٛاہ وَنہٕ؟ مےٚ حظ اوس کوٚرمُت دود۔ کران، کران، یہِ چھُ کران۔ بہٕ اوسُس نا ژےٚ وَنان یی۔ پھۄکھ ترٛووُم پَتھر، خوٗن آو۔ وۄنۍ دوٚپ مٲلۍ، دوٚپُن، ژھانٛڈ آب۔ اَصٕلے کوٚرُن، اَصٕل نہ یہِ۔ مگر اَکھ کَتھ وَنو، یہِ چھُ منٛدچھٕے گژھان۔ چھَنا؟ یہِ چھُ ڈٮ۪نٛڈکہٕ دِوَتھ وَسٕے مےٚ برونٛٹھ کَنہِ، وٕچھ بہٕ نیرٕ ییٚتہِ۔ یہِ چھُ سیوٚدُے کَتھا، نٮ۪برٕ کَنہِ وَنہٕ بہٕ ترٛٮ۪ن نفرَن۔ نہ، ژےٚ پانہٕ اوسُکھ کھٮ۪وان۔ نہ، ژھۄپہٕ ما ہٮ۪کہٕ کٔرِتھ۔ ژےٚ پانہٕ اوسُکھ کھٮ۪وان۔ نہ، مون مےٚ۔ ژےٚ کُن وٕچھِتھ کوٚر نہ مےٚ میٛادَس دود۔ مطلب، بہٕ ما ہٮ۪کہٕ نٮ۪برٕ کَنہِ ژھۄپہٕ کٔرِتھ، توتہِ وَنہٕ بہٕ دۄن نفرَن۔ نیر، نیر، تُل لَگَے، نیر۔ چلو۔ اَبا جان، یہِ ؤنِو۔ چلو لَگَے، کھےٚ، کھےٚ۔ مگر توتہِ چھُ مےٚ دِل ڈَنٛجہِ، سانہِ گرٕ منٛز چھُ توتہِ اَکھ روزدار، نہ یِمَن چھِ دِوتھٕے ؤژھمٕژ، اَتہِ چھُنہٕ روٗدمُت کٕہٕنۍ۔ سانہِ گرٕ منٛز چھُ توتہِ نِکھُر۔ توتہِ چھُ شُکُر خۄدایَس کُن، ہہ۔ یَتھ گاڑِ کیٛاہ دٕہ چھُ وۄتھان یہِ بٕتھِ۔ نہ ؤژھ یا نارٕ ترٛٹھ، بہٕ اوسُس اورٕ گامَس ٹیلہٕ ہاوان۔ میون نیٚچوٗ روزدار، روزدار زہر بھاو، یہِ کیٛاہ چھُے؟ سِگریٹ۔ نہ، تُہۍ مےٚ چھِ پَے، اَتھ کیٛاہ، ژٕ کیٛاہ کَران اَتھ؟ لَمَن۔ ژےٚ روزدار اگر رۄپیہِ کَرِ۔ پانے اوسُکھ کران، مےٚ نَے وۄنۍ یہِ۔ پَکھ یَپٲرۍ۔ اَندر۔ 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 اَندر۔